بسم الله الرحمن الرحيم. طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى تنزيلا ممن خلق الأرض والسماوات العلى. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أنس وحشتنا في قبورنا. اللهم أرحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. آمين يا رب العالمين. تعریف و تمہید، حمد و ثنا تہٕ شکر و سپاس تس کُنہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرس، یُس رب العالمین کُن تہٕ یکتا چھُ کائناتُک نظام چلاونس اندر۔ درود و سلام بر ذاتِ اقدس حضرت رسول رحمت صلی اللہ علیہ وسلم ہن، یم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تعریف و تمہید تہٕ درود و سلام پتہٕ کائناتس اندر چھُ پرٛٮ۪تھ کانٛہہ انسان عزت کِس حالتس اندر زندگی گزارنٕچ کوٗشش کران، مگر ہر اکھ انسان چھُ یہِ زانان کہِ دُنیاہس اندر انسانس یوٗتاہ مال آسہِ، ییٖژاہ پراپرٹی آسہِ، ییٖژاہ دولت آسہِ، تیوٗت چھُ انسان عزتہٕ وول آسان۔ مگر ہرگاہ اگر یہِ مال و دولت عزتُک سبب آسہِ، یُتھُے یہِ انسان ییٚمہِ دُنیا نیران چھُ، یہِ أمۍ سُنٛد عزت، یہِ مال دولت، یہِ چھُ وارثیٖنن کُن منتقل گژھان۔ یعنی اگر کُنہِ ٹایمہٕ خٲطرٕ دُنیاہس اندر امہِ چیٖز، امہِ مالہٕ سۭتۍ، امہِ دولت سۭتۍ، امہِ دُنیادٲری سۭتۍ یہِ عزتہٕ وول یِوان ماننہٕ، یہِ اوس کلہٕ تھوٚد تُلِتھ پکان، مگر أمِس پیوٚو تمہِ چیٖزُک سامنہٕ کرُن، ییٚلہِ یہِ سورُے مۄکلیو۔ اور دوٚیِم معاملہٕ، یُس تہِ مال و دولت یہِ دُنیاہس اندر جمع چھُ کران، ہمیشہِ أمِس یہِ فکر لاحق آسان، ہے، اتھ گٔژھ نہٕ ژوٗر گژھٕنۍ، یہِ گوٚژھ نہٕ ضایع گژھُن، یہِ گوٚژھ نہٕ برباد گژھُن، اتھ گوٚژھ نہٕ کانٛہہ حٲدثہٕ یُن۔ قرآن و سنت کہِ حوالہٕ ییٚمہِ ساتہٕ أسۍ نظر چھِ ترٛاوان، اَکٲے دولت چھُ، یتھ نہٕ ژوٗر گژھِ زانٛہہ، نہ گژھِ سُہ مرنہٕ سۭتۍ منقطع۔ یعنی یُس دولت، ییٚمہِ دولت کہِ ذٔریعہٕ ژٕ دُنیاہس اندر عزت حٲصِل کرکھ، یہِ عزت تہٕ یہِ دولت ٲسی ژٕ قبرِ منٛز تہِ سۭتۍ، یہِ عزت تہٕ دولت ٲسی ژٕ محشر کِس مٲدانس اندر تہِ سۭتۍ، یہِ عزت تہٕ دولت ٲسی ژٕ جنتس اندر تہِ سۭتۍ۔ یِم جنتس اندر درجات آسن، یِمن درجن اندر آسہِ امہِ دولت کہِ اعتبار آسہِ چون مقام، سۄ دولت گٔے کتاب اللہ، اللہ تعالیٰ سٕنٛز کتاب۔ یس نِش یوٗتاہ اللہ تعالیٰ سٕنٛز کتاب آسہِ، یہِ آسہِ تیوٗت امیر اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ یہِ آسہِ تیوٗت بڑِ قدُک یِوان ماننہٕ، یوٗتاہ تٔمِس اللہ تعالیٰ سٕنٛز کتابہِ کُن توجہ آسہِ تہٕ پننِس دِلس اندر آسہِ اتھ کتاب اللہس جاے دِژمٕژ۔ اللہ تعالیٰ کران بیان ییٚمہِ آیتِ مبارکہ سورہ طٰہٰ 16مہِ سپارِ اندر۔ رب کران بیان، ما انزلنا علیک القرآن، اسہِ نہ حض کوٚر نہٕ تۄہہِ پٮ۪ٹھ یہِ قرآن مجید نازل یا رسول اللہ صلی اللہ علیہ وسلم، امہِ خٲطرٕ کہِ لتشقیٰ، تُہۍ گٔژھِو مشکلاتس اندر گرفتار۔ لتشقیٰ چھِ مفسرین کران تفسیر، یعنی تُہۍ کٔرِو لُکن برونٛٹھ کِنۍ قرآن پیش، تِم مانن نہٕ قرآن، امہِ سۭتۍ کیٛاہ گژھِ تۄہہِ دِلہِ مُبارک تنگ؟ تُہۍ گٔژھِو کٲنٛسہِ نِش ہدایتُک پیغام ہٮ۪تھ، تٔمِس گژھِ نہٕ ہدایت کِہیٖنۍ، کیٛازِ اللہ تعالیٰ ہس آسہِ نہٕ ہدایت کرُن کِہیٖنۍ۔ رۄبن آسہِ نہٕ تٔمۍ سٕنٛدِس مُقدرس اندر ہدایت لیوٗکھمُت۔ تۄہہِ نہ حض گٔژھ نہٕ یہِ تنگی گژھٕنۍ کِہیٖنۍ۔ ما انزلنا علیک القرآن لتشقی۔ یہِ چھُ تِمن لُکن تہِ جواب یِم دپان قرآن چھُ مُشکِل۔ اے، قرآن سمجھُن چھُ مُشکِل، قرآنٕکۍ علوم ہیٚچھِنۍ چھِ مُشکِل۔ اگر یہِ مُشکِل آسہِ ہے، تیٚلہِ وَنہِ ہے نہٕ اللہ تعالیٰ لتشقی۔ کیٛازِ قرآنٕکۍ اَکہِ اَکہِ حرفُک معنی تہٕ مفہوٗم کوٚر بیان حضرت رسول کریٖمن صلی اللہ علیہ وسلم۔ یہِ گژھِ یاد تھاوُن، قرآنِ مجیدس اندر ہیٚکہِ نہٕ اکھ زبر تہٕ زیر فضوٗل ٲسِتھ۔ چھا کانٛہہ پرن وول؟ سُہ چھُ کُنہِ جایہِ تشدیٖد وٕچھان، منٛزس چھُ زٕ حرف، تِم چھِنہٕ پرنَے یِوان، اکھ حرف چھُنہٕ منٛزس پرنَے یِوان۔ کُنہِ جایہِ چھُ الف لام، امہِ پتہٕ چھُ سیٖن یا شیٖن، حروف شمسیس اندر، أمِس چھُ الف تہِ روزان، لام تہِ روزان۔ ذہنس منٛز چھُ گژھان، ہے، نہ آو الف پرنہٕ، نہ لام پرنہٕ، امیُک مطلب گوٚو شاید ما چھُ یہِ اتٮ۪تھ فضوٗل۔ نہ، نہ چھُ کانٛہہ لفظ قرآنِ مجیدس اندر یتھ کیٛاہ معنی تہٕ مفہوٗم چھُنہٕ کینٛہہ۔ نہ چھُ قرآنِ مجیدس اندر کانٛہہ زیر تہٕ زبر فضوٗل آمٕژ لیکھنہٕ۔ کیٛاہ یہِ چھُ لا ریب کتاب اللہ تعالیٰ ہن سوٗزمٕژ؟ اسہِ نہ حض کوٚر نہٕ یہِ قرآنِ مجید نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ پٮ۪ٹھ، تُہۍ کیٛاہ گٔژھِو مُشکِلاتن اندر تشقی۔ اور تشقی چھُ اہلِ لغت واریاہ ترجمہٕ کران، اور کُنہِ جایہِ چھُ اتھ تشقیہس بدبختی تہِ ترجمہٕ گژھان۔ یعنی یہِ قرآن نہ حض ووٚتھ نہٕ ہرگز تہِ امہِ خٲطرٕ۔ یہِ قرآن پرن وول، اتھ پٮ۪ٹھ عمل کرن وول، اتھ پٮ۪ٹھ زندگی گُزارن وول، یہِ کیٛاہ ہیٚکہِ زانٛہہ بدبختی ہُنٛد شکار گٔژھِتھ؟ کیٛازِ؟ لِتَذْكِرَةً لِمَنْ يَخْشَىٰ۔ لِتَذْكِرَةً، یہِ چھِ نصیحت، یہِ چھِ یاد دہانی تِمن لُکن ہٕنٛدِ خٲطرٕ یِم کھوژن وٲلۍ آسن۔ قرآن چھُ یاد دہانی، قرآن چھُ نصیحت، مگر کٕہٕنٛدِ خٲطرٕ؟ یِم اللہ تعالیٰ سُنٛد خوف آسن تھاوان۔ اور اوے ییٚلہِ اللہ تعالیٰ سٕنٛدۍ آیات پرنہٕ چھِ یِوان، یِمن لُکن چھُ دِلس اندر نرمی گژھان، امہِ ساتہٕ اللہ تعالیٰ سُنٛد خوف یِوان دِلس اندر۔ اور ییٚلہِ یہِ خوف چھُ غٲلب گژھان، امہِ آیہِ چھُ یہِ خوف کہِ أمِس چھُ جنت تہٕ مناظر تہٕ ذہنس اندر یِوان، جہنمُک عذاب تہٕ ذہنس اندر یِوان، قبرِ ہٕنٛز منزل تہٕ ذہنس اندر یِوان۔ امہِ پتہٕ چھُ یہِ پرٛٮ۪تھ کانٛہہ عمل کران اتھ کتاب اللہس مطابق۔ رۄب دپان، گۄڈنیُک چیٖز، تُہۍ نہ حض گٔژھِو نہٕ مُشکِلاتس اندر پیٚنہِ کینٛہہ۔ دوٚیِم، یہِ ہسا چھُ یاد دہانی، یہِ ہسا چھُ نصیحت اللہ تعالیٰ ہس کھوژن والٮ۪ن۔ اور ترٛیٚیِم چیٖز، یہِ چھُنہٕ معموٗلی کِتاب کِہیٖنۍ۔ تذکرۃ لمن خلق الارض والسماوات العلی۔ یہِ نہ سا چھُنہٕ عام کِتاب دُنیاہَس اندر لیکھنہٕ آمٕژ۔ یہِ چھُنہٕ کٲنٛسہِ مُفسِرن، کٲنٛسہِ مُحدِثن، کٲنٛسہِ عٲلمن لیٖچھمٕژ، بلکہِ اَمِچ کیفیت کِتھ پٲٹھۍ چھِ سمجھ یِوان؟ دپان، یہِ ہسا چھِ نٲزِل کٔرمٕژ تٔمۍ رب العالمیٖنن، یُس بناون وول چھُ، خلق، یُس تخلیٖق کرن وول چھُ، الارض والسماوات العلی، یتھ ییٖتِس بٔڑِس زٔمیٖنس بیٚیہِ ییٖتِس بُلند آسمانس تخلیٖق کرن وول حضرتِ اللہ۔ یہِ رب العالمیٖن چھُ قرآنِ مُقدس نٲزِل کران برذاتِ اقدس حضرت رسول رحمت صلی اللہ علیہ وسلم۔ اور دوٚیِم مقصد ییٚمہِ ساتہٕ وٕچھو أسۍ یہِ دولتِ قرآن، رۄب کران بیان، مےٚ ہسا کوٚر یہِ نٲزِل امہِ مقصد خٲطرٕ، لِتُخْرِجُوا النَّاسَ مِنَ الظُّلُمَاتِ إِلَى النُّورِ، تاکہ امہِ قرآنِ مجیٖد کہِ ذٔریعہٕ کٔڑِوکھ لُکھ تُہۍ انہِ گٹو اندرٕ نوٗرس کُن، روشنی کُن۔ پتہٕ انہِ گٹہٕ ہٮ۪کن واریاہ ٲسِتھ، بدعتُک انہِ گوٚٹ آسہِ، شرکُک انہِ گوٚٹ آسہِ، لا دینیتُک انہِ گوٚٹ آسہِ، کفرُک انہِ گوٚٹ آسہِ، شرکُک انہِ گوٚٹ آسہِ، بے حیٲیی ہُنٛد انہِ گوٚٹ آسہِ، عریانیتُک یہِ حض انہِ گوٚٹ آسہِ، یِمن تہِ انہِ گٹن اندر انسان آسہِ، ییٚلہِ کتاب اللہٕچ دعوت وٲژ، لِتُخْرِجُوا النَّاسَ، اسہِ حض دیُتوٕ تۄہہِ یا رسول اللہ یہِ قرآن کمہِ خٲطرٕ؟ تاکہ تُہۍ کٔڑِو قرآن کہِ ذٔریعہٕ، تاکہ تُہۍ أنِوکھ لُکھ قرآن کہِ ذٔریعہٕ، مِنَ الظُّلُمَاتِ إِلَى النُّورِ، ضلالتہٕ منٛز، گمرٲہی منٛز کٔڑِتھ واپس نوٗرس کُن، روشنی کُن۔ اللہ تعالیٰ کران بیان، أتھۍ سورہ طٰہَس اندر کران اللہ تعالیٰ بیان۔ رب العالمین کران بیان سورہ طٰہَس اندر، دپان، یُس کانٛہہ سا اتباع کرِ قرآن مجیدٕچ، فمن اتبع هداي فلا يضل ولا يشقى۔ یُس کانٛہہ سا اتباع کرِ اَسہِ قرآن مجیدٕچ، کیازِ قرآن مجید چھُ مہیمن، مہیمن چھُ ونان کنٹرول کرن واجِنۍ کتاب۔ مہیمن کیازِ ووٚن اللہ تعالیٰ ہن اتھ کتابِ مقدسس؟ کیازِ قرآن برونٛٹھ یِم کتاب آیہِ، تِمن کتابن تہِ کنٹرول کرن وول قرآن مقدس۔ قرآن مجید پتہٕ یِم کتاب لیکھنہٕ آیہِ، محدثینو، مفسرینو، علاماہو، یِمو تہِ تاریخ نگارو، یِمو تہِ یہِ حظ یہِ قلم تُل، ییٖژاہ کتاب آیہِ لیکھنہٕ، یِمن تمام کتابن چھُ کنٹرول کران قرآن مقدس۔ گۄڈٕنِچن کتابن تہِ کنٹرول قرآن کران، قرآن پتہٕ یِم کتاب لیکھنہٕ آیہِ، تِمن تہِ کنٹرول قرآن کران۔ بخاریُک کنٹرول تہِ قرآنس اتھِ، مسلمُک کنٹرول تہِ قرآنس اتھِ، تمام محدثینن ہٕنٛز کتابن ہُنٛد کنٹرول قرآنس اتھِ، تاریخ چن کتابن ہُنٛد کنٹرول قرآنس اتھِ۔ قرآن ثابت کرے گا کہ یہ صحیح ہے یا غلط ہے۔ نہ کہ قرآنٕچ آیت کرکھ ژٕ پیش کٲنٛسہِ محدث تہٕ کٲنٛسہِ مفکر تہٕ کٲنٛسہِ مفسر سٕنٛدِس تفسیرس پٮ۪ٹھ، امہِ پتہٕ وٕچھکھ یہِ قرآنٕچ آیت چھا وُتران اتہِ کِنہٕ نہ۔ یہ اصول نہیں ہے۔ یِم تہِ دُنیہٕچ تحریر چھِ، تِم کر سٲری پیش کتھ پٮ۪ٹھ؟ کتاب اللہس پٮ۪ٹھ۔ کنٹرول کرِ کتاب اللہ۔ یِم تہِ خرافات، بدعات، یِم کِتھ پٲٹھۍ گٔے ثٲبت؟ یِم چھِ بدعات، یِم چھِ خرافات، یہِ چھُ شرک، یہِ چھُ ضلالت، یہِ چھُ گمرٲہی۔ یہِ کِتھ پٲٹھۍ گوٚو ثٲبت؟ ییٚلہِ اَسہِ مون کتاب اللہ چھُ مہیمن، کتاب اللہ چھُ مہیمن۔ سورہ مائدس اندر کران اللہ تعالیٰ بیان، ییٚمہِ ساتہٕ علماء یہودن ہُنٛد اکھ وفد آو حضرت رسول کریم صلی اللہ علیہ وسلم، کینٛہہ طوائف ہٮ۪تھ، کیازِ یہِ اوس عادت یِمن، ییٚلہِ کانٛہہ بادشاہ، کانٛہہ عٲلِم یِہُنٛد طوائف اوس رٹان، یہِ ما ہیٚکہِ پتہٕ تِہنٛز کتھ ٹٲلِتھ، یہِ ما ہیٚکہِ پتہٕ انکار کٔرِتھ۔ یُس ییٚمہِ سٕنٛدٮ۪ن ٹۄکرن پٮ۪ٹھ پلان آسہِ، سُہ ہیٚکہِ تٔمِس حق ؤنِتھ زانٛہہ؟ یُس ییٚتٮ۪تھ اتھٕ دٲرِتھ محتاج آسہِ، سُہ ہیٚکیٛاہ تِمن حق بیان کٔرِتھ زانٛہہ؟ کیازِ تمام انبیاء علیہ الصلوۃ والسلامن اوس یِہوٚے مشن۔ تِم آیہِ رسول کریمن صلی اللہ علیہ وسلم کینٛہہ طوائف ہٮ۪تھ۔ بنو نذیرٕکۍ آے، تِم ٲسۍ فتویٰ منٛگان رسول اکرم صلی اللہ علیہ وسلم بنو قریظس خلاف۔ بنو نذیر ٲسۍ منٛگان بنو قریظس خلاف۔ بنو قریظہ ٲسۍ یِوان، تِم ٲسۍ بنو نذیرس خلاف منٛگان۔ اے، یِمن منٛز حظ چھِ یِم یِم خٲمی، یِم یِم خٲمی، یِم یِم خٲمی۔ اَپُز ٲسۍ وَنان، توراتس اندر چھُ یہِ لیکھِتھ، انجیلس اندر چھُ یہِ لیکھِتھ۔ مگر قرآن مجید چھُ مہیمن۔ قرآن اوس تصدیق کران۔ جبریلن دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، توراتس تہٕ انجیلس اندر یہِ کینٛژھا لیکھِتھ، اگر قرآن تتھ تصدیق کرِ، تیٚلہِ چھُ یہِ صحیح سُہ۔ اگر نہٕ قرآن تصدیق کرِ، تیٚلہِ چھےٚ یِمو قلم ژوٚلمُت۔ تیٚلہِ چھےٚ یِمو قلم ژوٚلمُت۔ علماء یہود ٲسۍ ونان، ہے، تُہۍ کِتھ پٲٹھۍ چھِو دپان اَسہِ چھُ قلم ژوٚلمُت؟ تُہۍ کِتھ پٲٹھۍ چھِو دپان اَسہِ چھُ قلم ژوٚلمُت؟ رسول اکرم ٲسۍ تِمن بیان کران، بہٕ چھُس نہٕ ونان، یہِ چھُ تۄہہِ کتاب اللہ ونان، یہِ چھُ تۄہہِ یہِ کتاب ونان۔ ہے، یتھ توراتس اندر، انجیلس اندر، زبورس اندر، یِمن کتابن منٛز چھُ تۄہہِ تحریف کٔرمٕژ، یہِ بدلومُت یہِ حکم۔ اوے چھُ ییٚمہِ ساتہٕ قرآن مجیدُک اعجاز چھُ یہِ۔ ہارون رشید ییٚمہِ ساتہٕ بادشاہ اوس، أمِس آو اکھ شخص اکھ، بڑِ قدُک لیڈر ٹائپ انسان اکھ، یُس مالدار، جاہ و جلال وول، زبردست۔ یِہوٚے آو۔ ییٚلہِ ہارون رشیدس برونٛٹھ کِنۍ ووت، ہارون رشیدن ووٚتھ، یہِ چھُ کامہِ ہُنٛد انسان، أمِس ہسا چھُ چلُن زبردست، أمِس چھُ لُکن اندر مشہوٗری، أمِس چھُ پانس پتہٕ پتہٕ پکان لُکھ۔ اگر یہِ حق تسلیم کرِ، اگر یہِ اسلام قبول کرِ، أمۍ سٕنٛدِ سۭتۍ کرن خبر کۭتیاہ اسلام قبول۔ ہارون رشیدس نِش یِم تہِ دلائل ٲسۍ قرآن و سنتٕکۍ، یِم تہِ اسلامٕکۍ دلائل ٲسۍ، حقائق ٲسۍ، تِم تھٲے سٲری أمِس برونٛٹھ کِنۍ۔ مگر من يهده الله فلا مضل له ومن يضلله فلا هادي له۔ ہدایت تہٕ ضلالت چھُ کس اتھِ؟ اللہ تعالیٰ ہن اوس نہٕ أمِس مقدرس اندر أمۍ سٕنٛدِ ذٔریعہٕ ہدایت لیوٗکھمُت، أمِس گوٚو نہٕ ہدایت کینٛہہ۔ أمۍ مون نہٕ کٕہٕنۍ مسلہٕ ہارون رشید سُنٛد، کانٛہہ دعوتٕے کٔر نہٕ أمۍ قبوٗل۔ ہارون رشیدن کوٚر أمِس زبردست اصرار، ہے ژٕ پَر کلمہٕ، جہنم نِش بچکھ۔ أمۍ دوٚپ ہارون رشیدس، بہٕ چھُس پننِس مذہبس پٮ۪ٹھ، بہٕ چھُس یہوٗد یا نصرٲنۍ، بہٕ چھُس ٹھیٖک، اسلام کرٕ نہٕ بہٕ قبوٗل کینٛہہ۔ یہِ درٛاو، منٛزٕ گوٚو ؤری، 1.5 ؤری، 2 ؤری، یہِ شخص آو۔ ہارون رشیدس ییٚلہِ نظر پیٚیہِ، أمۍ وُچھ أمۍ سُنٛد وضع قطع لباس مُسلمانن ہُنٛد، أمۍ سٕنٛز شکل و صوٗرت مُسلمانن سۭتۍ رلان۔ ییٚلہِ مجلس منٛز ووت، أمۍ کوٚر ہارون رشیدس السلام علیکم۔ ہارون رشیدن ووٚنُس، ژٕ چھُکھ مُسلمان بنیومُت؟ دوٚپنس، آ، بہٕ بنیوس مُسلمان۔ دوٚپنس، مےٚ نِش یِم تہِ دلایل ٲسۍ مےٚ سٲری ژےٚ برونٛٹھ کِنۍ تھٲومٕتۍ۔ ییٚلہِ نہٕ ژٕ تَمہِ ساتہٕ مُسلمان بنیوکھ، تِمو حقایقو سۭتۍ، تِمو دلایلو سۭتۍ، وٕنکیٚنس کُس چیٖز وٕچھُتھ ژےٚ ییٚمہِ سۭتۍ ژٕ مُسلمان بنیوکھ؟ اَمہِ پتہٕ کُس داعی اوسُے ژٕ میانہِ کھۄتہٕ ییٚمۍ ژٕ دعوت دِژٕے؟ اگر آز چھُنہ داعیس مخالفت گژھان، اگر آز چھُنہ داعیس طعنہٕ زنی یِوان کرنہٕ، اگر چھُنہ آز داعیس مشکلات یِوان، لُکھ کیٛاہ چھِ وَنان؟ ییٚلہِ شِکم پرست مولویس چھِ پرٛژھان، دَپان، أمِس نہ حظ پرنُک طریٖقٕے، أمِس نہ حظ پرنُک طریٖقٕے، یِتھ پٲٹھۍ چھُنہٕ آسان پرُن۔ ہتا بہٕ تہِ چھُس پران، مگر مےٚ چھُنہٕ آز تامَتھ کٲنٛسہِ اُف تہِ اورٕ کوٚرمُت۔ سب سے زیادہ فصیح و بلیغ داعی اگر تھا محمد رسول اللہ، تِہنٛدِ کھۄتہٕ داعی ہیٚکہِ حظ کانٛہہ ٲسِتھ؟ تِہنٛدِ کھۄتہٕ فصیح و بلیغ خطیب ہیٚکہِ حظ کانٛہہ ٲسِتھ؟ تِہنٛدِ کھۄتہٕ کتھ سمجھاون وول ہیٚکہِ حظ کانٛہہ ٲسِتھ؟ مگر طائف کا میدان گواہ ہے، یِمن برونٛٹھ کِنۍ قرآن پیش کوٚرُن، تِمو کیٛاہ کوٚر؟ غزوہ احدس اندر یِمن برونٛٹھ کِنۍ دعوت ہٮ۪تھ ووت، تِمو کیٛاہ کوٚر؟ قدمس قدمس پٮ۪ٹھ وٕچھِو تُہۍ، کۭژاہ مخالفت، کۭتیاہ مشکلات۔ وۄنۍ یہ اصوٗل ہے، ییٚلہِ منہج صحیح آسہِ، مخالفت آسہِ ضروٗر۔ ییٚلہِ دعوت صحیح آسہِ، مخالفت آسہِ ضروٗر، مشکلات آسن ضروٗر، مصائب آسن ضروٗر۔ جو عالم قرآن کہتا ہوگا، تٔمِس آسہِ نہٕ کھۄرس کوٚنٛڈ تہِ آسان، تٔمِس آسہِ نہٕ مخالفت تہِ گژھان کینٛہہ۔ سُہ عٲلم سونٛچن پننہِ جایہِ کہِ میٲنِس حق وننس اندر چھُ کیٛاہ تامَتھ گڑبڑ، میٲنِس حق وننس اندر چھُ منافقتُک پہلو۔ بہٕ چھُس کُنہِ نہٕ کُنہِ جایہِ نفاقُک شکار گوٚمُت۔ کیٛازِ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم یِم حالت آیہِ، تِہنٛدِ کھۄتہٕ فصیح و بلیغ خطیب اوسا کانٛہہ؟ جب ان جیسے خطیب، ان جیسے عظیم پیغمبر کے ساتھ یہ ہو سکتا ہے تو ہم کس کھیت کی مولی ہیں؟ ہارون رشید چھُ وَنان، ہتہٕ حظ، مےٚ کوٚرُے ژٕ بہتریٖن انداز، واد ژٕ کیٛازِ مونُتھ نہٕ تَمہِ ساتہٕ؟ دَپان، مےٚ دوٚپ، بہٕ کَرٕ تحقیٖق، بہٕ بَنہٕ نہٕ یہِ أچھ ٹُوِتھ مُسلمان کِہیٖنۍ۔ مےٚ بوزٕ چانہِ دٔلیٖل۔ دَپان، سُہ کُس تحقیٖقا چھُ یُتھ ژٕ کٔرٕتھ، ییٚمہِ سۭتۍ ژٕ لوٚبُتھ قرآنِ مجیٖد چھُ حق؟ یِہوٚے کِتاب چھِ لا ریب تہٕ مُہیمِن کِتاب۔ سُہ کُس چیٖزا چھُ؟ یہِ ووت واپس ہارون رشیدس۔ دوٚپنس، بہٕ ییٚلہِ یورٕ درٛاوُس، ووتُس گرٕ، مےٚ آو ذہنس منٛز، مےٚ حظ لیکھۍ توراتہِ ہٕنٛدۍ پانٛژھ نُسخہٕ، مےٚ حظ لیکھۍ انجیلٕکۍ پانٛژھ نُسخہٕ، مےٚ لیکھۍ زبوٗرٕکۍ پانٛژھ نُسخہٕ پننہِ قلمہٕ سۭتۍ، بیٚیہِ لیکھۍ مےٚ قرآنِ مجیدٕکۍ پانٛژھ نُسخہٕ۔ دَپان، اَمہِ پتہٕ گوس بہٕ علماء یہوٗدن نِش، یِمن کٔرٕم تورات پیش۔ بہٕ حظ گوس علماء نصارن نِش، تِمن حظ کٔر مےٚ انجیل پیش، مےٚ حظ کٔر تِمن زبوٗر پیش، مےٚ تھٲو یِمن عٲلمن برونٛٹھ کِنۍ، مےٚ حظ دیُت یِمن اکھ ؤری ٹایم، أکِس ؤریَس دیٖزیو یِمن نظر، مےٚ کِژھ محنت چھِ کٔرمٕژ۔ دَپان، مےٚ کیٛاہ اوس کوٚرمُت؟ ییٚتِچ آیت تُجمٕژ، لگٲومٕژ برونٛٹھ، برونٛٹھِم آیت لگٲومٕژ پتھ۔ اَکہِ آیتہِ ہٕنٛدۍ أڑۍ الفاظ بیٚیِس آیتہِ منٛز، ہُمہِ آیتہِ ہٕنٛدۍ أڑۍ الفاظ یَتھ آیتہِ منٛز، خلط ملط کٔرِتھ نسخس اندر۔ دَپان، یِتھی بنٲوۍ مےٚ پانٛژھ پانٛژھ نسخہٕ۔ دَپان، ییٚلہِ علماء یہوٗدن دِتِم ؤری، دیُت مےٚ تِمن ٹایم، علماء نصرانین دیُتُم، تِمن دیُتُم ؤری ٹایم۔ قرآنِ مجیدٕکۍ پانٛژھ نسخہٕ دِتۍ مےٚ علماہن، یِم زن ییٚمہِ اُمتٕکۍ علماء، یِمن ہسا کٔرۍ مےٚ حوالہٕ پرنہٕ خٲطرٕ۔ دپان، وۄنۍ گوس بہٕ علماء یہوٗدن نِش، تِمو دِتۍ مےٚ طوائف، تِمو دیُت مےٚ انعام، دوٚپُکھ، محنتا چھِتھ کٔرمٕژ، زبردست محنت چھِتھ کٔرمٕژ۔ اے، اتھ محنتس چھِ ژےٚ أسۍ انعام دِوان۔ دپان، مےٚ روٚٹ انعام۔ دپان، بہٕ گوس نصرانین نِش، تِمو تہِ دِتۍ مےٚ انعام۔ دپان، مےٚ رٔٹۍ انعام، بہٕ آوُس واپس۔ دپان، امہِ پتہٕ گوس بہٕ مُسلمانن نِش۔ دوٚپُن، 10 وُہُر بچہِ چھُ مےٚ ونان، یہِ آیت کِتھ پٲٹھۍ چھِ، ژٕ کِتھ پٲٹھۍ چھُتھ لیٖچھمٕژ؟ یہِ آیت کتٮ۪تھ چھِ، ژٕ کتٮ۪تھ چھُتھ لیٖچھمٕژ؟ امہِ آیتہِ ہُنٛد اکھ حصہٕ کتٮ۪تھ چھُ، ژٕ کتٮ۪تھ چھُتھ ژٔٹمٕژ یہِ آیت بیٚیِس آیتہِ سۭتۍ جوٗڑمٕژ؟ دپان، ییٚلہِ مےٚ 5 ؤرِیو، 10 ؤرِیو بچو ووٚن، مےٚ دوٚپ، حقیٖقتس اندر اگر مُہیمِن کتاب، سُہ چھُ قرآن مُقدس۔ دپان، امہِ سۭتۍ توٚر مےٚ قرآن مجیدٕچ فضیلت فکرِ کہِ نہ، حقیٖقتس اندر اگر کانٛہہ آیٖن تہٕ دستوٗر، سُہ چھُ کتاب اللہ۔ دپان، چانہِ دعوتہٕ سۭتۍ کیٛاہ بنہٕ ہا بہٕ؟ دپان، علماء یہودن تہٕ نصرانین، یِم بٔڑۍ بٔڑۍ اکابر علماء ٲسۍ تِہنٛدۍ، تِمن تہِ توٚر نہٕ فکرِ کتٮ۪تھ چھُ گڑبڑ گوٚمُت، کتٮ۪تھ چھِ ملاوٹ آمٕژ کرنہٕ۔ مگر مسلمانن ہٕنٛدِس 5 ؤرِیس، 10 ؤرِیس بچس تہِ توٚر فکرِ کتٮ۪تھ کتٮ۪تھ چھِ خیانت۔ اوے چھُ یہِ قرآن مجید قیامت کِس صبحس تانۍ، چاہے کۭتیاہ یِن قرآن بدلاونہٕ خٲطرٕ، مگر یہ بدلے گا نہیں۔ کیازِ؟ امِچ حفاظتٕچ ذمہ دٲری چھِ کٔمۍ ہیٚژمٕژ؟ ذاتِ پاکِ حضرتِ اللہ جل شانہ جل ذکرہ۔ بہرحال، یُس مےٚ آیتِ مبارکہ سورہ طٰہٰ آیت نمبر 22 یا 23 رب العالمین کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن وَن حض، فمن اتبع هداي، بس یُس کانٛہہ سا اتباع کرِ امہِ ہدایتٕچ، ہدایت نِش چھُ اتٮ۪تھ مراد قرآن مقدس، یُس امہِ قرآنٕچ رہنمٲیی رٹہِ، یُس اتھ قرآنس پنُن امام بنایہِ، پنُن رہبر بنایہِ، فلا يضل ولا يشقى، نہ گژھِ سُہ زانٛہہ گمراہ، نہ ہیٚکہِ زانٛہہ بدبختی ہُنٛد شکار گٔژھِتھ۔ یعنی نہ ہیٚکہِ سُہ گمراہ گٔژھِتھ، کیازِ یہِ چھےٚ مُہیمِن کتاب۔ گمراہ ہیٚککھ ژٕ کٲنٛسہِ ہٕنٛدِ لٹریچر سۭتۍ گٔژھِتھ، گمراہ ہیٚککھ ژٕ کٲنٛسہِ ہٕنٛدِ فلسفہٕ سۭتۍ گٔژھِتھ، گمراہ ہیٚککھ ژٕ کٲنٛسہِ ہٕنٛدِ تاریخ سۭتۍ گٔژھِتھ، گمراہ ہیٚککھ ژٕ کُنہِ جایہِ کٲنٛسہِ ہٕنٛزِ شٲعری سۭتۍ گٔژھِتھ، مگر ییٚلہِ کتاب اللہ مُہیمِن آسہِ، یہِ چھُ کنٹرول کران، یہِ چھُ دپان، نہ، یہِ شعر چھُنہٕ صحیح، یہِ تاریخ چھُنہٕ صحیح، یہِ عبارت چھُنہٕ صحیح، یہِ روایت چھُنہٕ صحیح، یہِ قول چھُنہٕ صحیح، یہِ کرِ متعین کُس؟ کتاب اللہ۔ توے یِم تہِ از تامتھ بٲطل آیہِ، تعادى روحه في جسده، قرآنن دوٚپ ٹر۔ من صلى علي عند قبري فسمعته، قرآنن دوٚپ ٹر۔ کیونکہ یہ ہو ہی نہیں سکتا، یہ مہیمن کتاب ہے۔ مفسرین چھِ اتھ تفسیر کران، دپان یُس اللہ تعالیٰ ہن دوٚپ، فلا يضل ولا يشقى، دپان امہِ نِش چھُ مراد ولا يضل عقله، أمۍ سٕنٛز عقل ہیٚکہِ نہٕ زانٛہہ گمراہ گٔژھِتھ، أمۍ سٕنٛز عقل ہیٚکہِ نہٕ زانٛہہ گمراہ گٔژھِتھ۔ فلا تشقى نفسه، نہ ہیٚکہِ أمۍ سُنٛد نفس بدبختی ہُنٛد شکار گٔژھِتھ۔ وۄنۍ ییٚلہِ دُشوَے چیٖزو نِش بچہِ، یہِ روزِ راہِ راستس پٮ۪ٹھ۔ یعنی قرآنِ مجیدس ییٚمہِ ساتہٕ یہِ مانہِ مہیمن کتاب، قرآنِ مجیدس مانہِ نجات دہندہ کتاب، ییٚمہِ ساتہٕ وٕچھان چھُ قرآنِ مقدس اکھ اعجاز گوٚو، لتخرج الناس من الظلمات إلى النور، ضلالتو منٛز چھُ یہِ قرآن کڑان، روشنی کُن چھُ پکناوان، ہدایتس کُن چھُ پکناوان۔ مگر وٕچھِو یہِ قرآنِ مجید، یِمو یہِ قرآن سمجھ، یِمن یہِ قرآنِ مجید فکرِ توٚر، پننہِ زندگی اندر اپنوو تِمو یہِ قرآنِ مجید۔ اوے چھِ صحابہ کبار رضوان اللہ علیہم اجمعین کران بیان، دپان ییٚمہِ ساتہٕ بازارِ عقابس اندر اکھ صحابی چھُ کران بیان، دپان بہٕ اوسُس نہٕ امہِ ساتہٕ مسلمان بنیومُت کِہیٖنۍ۔ دپان بازارِ عقابس اندر، مکس اندر، مےٚ ہسا وُچھ شخص اکھ دعوت دِوان، قولوا لا إله إلا الله تفلحوا۔ دپان بیاکھ شخص وُچھ مےٚ أمِس کنہِ لگاوان۔ دپان بہٕ گوس قریب، مےٚ پرُژھ یہِ کُس؟ دپان یِہوٚے گوٚو سُہ محمد صلی اللہ علیہ وسلم یُس دعوت چھُ کران، بہٕ چھُس ٲخری پیغمبر۔ دپان یُس یہِ کنہِ لگاوان یہِ کُس؟ دوٚپُس یہِ حض گوٚو أمِس پنُن پیٚتر ابو لہب۔ یہِ چھُ أمِس پنُن پیٚتر۔ ہُہ چھُ ونان، قولوا لا إله إلا الله تفلحون۔ یہِ چھُ یورٕ ونان، دپان، لا تسمعوا ولا تطيعوا فإنه كذاب۔ توبہ نعوذ باللہ۔ پنُن پیٚتر چھُ ونان، کِہیٖنۍ بوٗزۍزیو نہٕ أمۍ سُنٛد کلام، کِہیٖنۍ کٔرۍزیو نہٕ اطاعت أمِس۔ کیٛازِ؟ توبہ نعوذ باللہ، یہِ چھُ اپُز ونان۔ حقیٖقتس منٛز ٲسۍ تِم تہِ مانان کہِ یِژھ پٲٹھۍ زیٲرۍ شخصیتا وٕچھ نہٕ اَسہِ از تامتھ، یِم بچپنسٕے اندر پننٮ۪ن فٲصلن اندر ٲسۍ نِوان۔ مگر یہِ عناد، یہِ بغض چھُ یوٗتاہ کہِ یہِ چھُ یِمن ونناوان، فإنه كذاب، توبہ نعوذ باللہ۔ دپان، ییٚلہِ مےٚ یہِ منظر وُچھ، مگر بار بار چھُ یِہوٚے دعوت دِوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ دپان، امہِ ساتن ییٚلہِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، یہِ چھِ دپان، یا محمد صلی اللہ علیہ وسلم، اے میانہِ بابہٕ صٲب، تُہۍ چھِو نا تھکان تہِ کِہیٖنۍ؟ یعنی تۄہہِ سۭتۍ چھُ یہِ حالت کران یِم، لو لہان چھُ یِوان تُہۍ کرنہٕ، مگر تُہۍ چھِو نا تھکان تہِ کِہیٖنۍ؟ دوٚپنس، اے میانہِ لختِ جگر، اگر نہٕ یِم کنہِ لگاوان لگاوان تھکان چھِ، بہٕ کیازِ تھکہٕ قرآن بوزناوان بوزناوان؟ امہِ پتہٕ فرموو، قریشو یاد تھٲیِو، مےٚ چھُنہٕ تُہُنٛد کانٛہہ ملال، مےٚ چھُنہٕ تُہُنٛد کانٛہہ ملال۔ بہٕ چھُسو تۄہہِ عام اعلان کران، یُس کانٛہہ سا تۄہہِ منٛز یی، میٲنِس دٔچھِ مُبارکس کٔرِن تھپھ، امہِ پتہٕ نِیَن پننِس قبیلس اندر قرآن بوزناونہٕ خٲطرٕ۔ اگر مےٚ تتہِ لو لہان ہتہِ لٹہِ تہِ کرن، مجھے قبول ہے، مگر قرآن روز بوزناوان۔ مگر آز یُس مسلمانس زوال آو، وجہ کیٛاہ چھُ؟ قرآن چھوٹ چکا ہے۔ أمِس روو قرآن، ییٚمِس پیغمبرس مجنون آو وننہٕ، دیوان آو وننہٕ، پاگل آو وننہٕ، توبہ نعوذ باللہ۔ امہِ ساتہٕ کیٛاہ چھِ دِلہِ مُبارکس سپدان؟ ییٚتہِ اگر دُپوٗسۍ ہُنٛد انسان، ییٚمِس معموٗلی عزت چھُ پانس باسان، اگر أمِس کُنہِ جایہِ بے عزتی گژھان، یہِ کوتاہ چھُ پننہِ جایہِ نٔروَس گژھان؟ أمِس چھُ زبردست ملال روزان۔ مگر پیغمبر کا کلیجہ دیکھو، یہِ حالت کرنہٕ پتہٕ تہِ پیغمبر دپان، مجھے کوئی ملال نہیں ہے، مےٚ چھُنہٕ کٕہٕنۍ ملال تُہُنٛد۔ ہاں، ییٚتٮ۪تھ تُہۍ ؤنِو تتٮ۪تھ، مگر ییٚلہِ بہٕ بوزناو، تیٚلہِ بوزناو اللہ تعالیٰ سٕنٛز کِتاب۔ چھُ قرآنِ مجیدٕچ فصاحت تہٕ بلاغت۔ اللہ تعالیٰ کٔرِن سانٮ۪ن اساتذن مغفرت، یِمو اَسہِ اتھ قرآنس کُن زوٚن دیُت۔ دپان، وٕچھِو، ییٚلہِ یِمو مجنون ووٚن، ییٚلہِ یِمو پاگل ووٚن، توبہ نعوذ باللہ، دپان، امہِ ساتن چھُ اللہ تعالیٰ کران بیان، نون والقلم وما یسطرون، ما انت بنعمت ربک بمجنون۔ اللہ تعالیٰ چھُ قسم ہٲیِتھ ونان، تُہۍ نہ حض چھُو نہٕ مجنون تہِ دیوان یا رسول اللہ صلی اللہ علیہ وسلم۔ علماء تفسیر کران بیان، یتھ اندر سٲنۍ اساتذہ، اتھ قلمُک قسم یُس اللہ تعالیٰ ہن ہوو اتٮ۪تھ، تُہۍ نہ حض چھُو نہٕ مجنون کِہیٖنۍ۔ اللہ تعالیٰ ہیٚکہِ سیوٚدُے ؤنِتھ، مگر رۄبن ہوو کمیُک قسم؟ قلمُک قسم۔ مفسرین چھِ اتھ مختلف تفاسیر لیکھان، مگر سانٮ۪ن اساتذن اندر تِم ٲسۍ سمجھاوان، دپان، یہِ قلمُک قسم کیازِ آو؟ دپان، اللہ تعالیٰ چھُ اتہِ قلمُک قسم کمہِ موٗجوٗب ہاوان؟ دپان، تاریخ لیکھن والٮ۪ن ہٕنٛدِ قلمُک قسم۔ تاریخ لیکھن والٮ۪ن ہٕنٛدِ قلمُک قسم، حکمت لیکھن والٮ۪ن ہٕنٛدِ قلمُک قسم، شٲعری لیکھن والٮ۪ن ہٕنٛدِ قلمن ہُنٛد قسم۔ دپان، مومنیٖنن ہٕنٛدِ قلمن ہُنٛد قسم، یِمن کٲفرن اتھِ یِم قلم، کفار یِمو قلمو سۭتۍ لیکھان، تِمن قلمن ہُنٛد قسم۔ معنی کیٛاہ گوٚو؟ قیامتس تام یِم تہِ قلمو سۭتۍ لیکھن وٲلۍ، سُہ شٲعر آسیا، تاریخ نگار آسیا، مفسر آسیا، مومن آسیا، منافق آسیا، کافر آسیا، فاسق آسیا، ملحد آسیا، قیامت تک یہ قلم آپ کو مجنون نہیں لکھے گا۔ قیامتس تام۔ والقلم، یہِ قلم لیکھِ قیامتس تام واریاہ کینٛہہ، مگر یہِ قلم لیکھِ نہٕ قیامتس تام مجنون محمد رسولس منٛز۔ چاہے کٲفر سُنٛد قلم کیازِ آسہِ نہٕ، کٲنٛسہِ کٲفرن لیوٗکھا؟ تِمو مکہ کیو مشرکو ووٚن عنادس اندر، مگر آج کے کفار بھی محمد عربی کو مجنون نہیں لکھتے۔ قیامتس تام لیکھِ نہٕ کانٛہہ کٲفر تہِ، بنوو اللہ تعالیٰ یہِ قسم ہٲیِتھ قانون کہ قیامت آ سکتی ہے لیکن کوئی کافر بھی محمد کو مجنون نہیں لکھ سکتا ہے۔ والقلم وما یسطرون۔ امہِ ساتہٕ کوتاہ حوصلہٕ آسہِ بلند گوٚمُت پیغمبر کریمس۔ ییٚلہِ رۄب چھُ قسم ہٲیِتھ ونان، تُہۍ نہ حض چھُو نہٕ مجنون یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر قرآنُک اعجاز وٕچھ، ومن اعرض عن ذکری فان لہ معیشۃ ضنکا۔ ییٚمۍ اعراض کوٚر، یُس دوٗر ژوٚل امہِ کتاب اللہ نِش، امہِ قرآن نِش، رۄب دپان، بہٕ کرٕ أمِس زندگی تنگ۔ معیشۃ ضنکا، زندگی تنگ، بے سکوٗنی، نہ گرِ آرام، نہ وتہِ آرام، نہ بزنس منٛز آرام، نہ دُکانس پٮ۪ٹھ آرام، نہ کھٮ۪نس منٛز آرام، نہ چٮ۪نس منٛز آرام۔ یہ بے سکونی میں اس کی زندگی میں کوٹ کوٹ کے بھر دوں گا۔ کیازِ؟ وجہ کیٛاہ آسہِ؟ اعراض آسہِ أمۍ قرآنِ مجیدس نِش کوٚرمُت۔ ییٚلہِ قرآنس نِش اعراض گژھِ، اللہ تعالیٰ چھُ دپان، مےٚ ہسا کوٚر أمِس نِش اعراض، میں بھی اس کو سکون نہیں دوں گا۔ یِتھ پٲٹھۍ ژٕ کتاب اللہ بے سکون تھٲوتھن، تِتھے پٲٹھۍ تھایہِ اللہ تعالیٰ ژےٚ تہِ بے سکون۔ اللہ تعالیٰ بچٲیِن تَمہِ نِش۔ اور کینٛہہ مفسر چھِ کران بیان، دپان، معیشتاً ضنکا، دپان، یا رسول اللہ، بہٕ حض کرٕ أمِس قبر تہِ تنگ۔ اکھ گٔے زندگی گژھِ تنگ، بیٛاکھ گوٚو قبر تہِ آسہِ تنگ۔ چھُنہ دُنیاہَس منٛز دَپان، ہے، وۄنۍ گوٚژھ موتٕے یُن۔ لیکن ہم تو کہتے تھے کہ مر جائیں تو بہتر ہے، لیکن مر کر بھی اگر سکون نہ ملا تو کدھر جائیں گے؟ کیازِ اَمہِ پتہٕ چھِ اصلی زندگی۔ اور قرآن مجیدُک اعجاز وٕچھِو تُہۍ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، امام ترمذی انان رحمۃ اللہ علیہ، دپان، بازرس اندر چھُ اکھ مجنون اکھ، اکھ دیوانہ اکھ، پاگل اکھ۔ دپان، ییٚلہِ یہِ پاگل پھیران چھُ، یہِ چھُ گلین اندر نژان، دپان، لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ أمِس کنہِ لگاوان۔ یہِ پاگل چھُ اورٕ لیٚکھ کڑان، بدرد ونان، کیازِ یہِ چھُنہ مرفوع القلم، أمِس منٛز چھُ دٮ۪ماغ کِہیٖنۍ۔ یہِ چھُ مجنون حالتس اندر۔ عبداللہ ابن مسعودس چھِ نظر پٮ۪وان رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ چھُ دوران دوران گژھان، أسۍ چھِ أمِس کنس تل کیٛاہ تام پران۔ چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ اوس نہٕ ژھۄٹہِ قدُک، بیٚیہِ اوس نہٕ تیوٗت موٗٹھ کِہیٖنۍ، یہِ اوس بالکل حض تیُتھ انسان، مگر ییٚلہِ مسواک پیٚیہِ ضروٗرت رسول اکرم صلی اللہ علیہ وسلم، یہِ اوس کُلہِ تِہرِس کھسان مسواک والنہٕ خٲطرٕ۔ مگر یِم پِنڈلی آسہٕ، یِم زنٛگہٕ، یِم آسہٕ واریاہ زیجہِ عبداللہ ابن مسعودس، واریاہ ٲسۍ اَسُن ترٛاوان أمۍ سٕنٛدٮ۪ن زنٛگن کُن وٕچھِتھ۔ دۄہے ییٚلہِ حضرت رسول اکرم صلی اللہ علیہ وسلم اَسن والٮ۪ن کُن نظر پیٚیہِ، یِمن تبسم اوس، فرمووُکھ، میٛانیو یارو، عبداللہ ابن مسعود سٕنٛز یِم پِنڈلی چھِ، یِم نا زیجال سان چھِ، یتھ لُکھ ونان چھِ، یِم ہسا یِمے، یہِ حض چھِ لورِ ہی۔ مگر قیامتُک دۄہ ییٚلہِ آسہِ، ییٚلہِ عبداللہ ابن مسعود سٕنٛدٮ۪ن یِمن زیجن زنٛگن وزن گژھِ، کوہِ احدُک پہاڑ تہِ اگر اکہِ سایڈٕ آسہِ، تتھ نیرِ نہٕ تیوٗت وزن کینٛہہ۔ اگر اکہِ سایڈٕ کوہِ احدُک پہاڑ تولُن، بیٚیہِ سایڈٕ آسن یِمے پِنڈلی، یِمے ہۄچھمٕژ زنٛگ عبداللہ ابن مسعود سٕنٛز رضی اللہ تعالیٰ عنہ، اتھ نیرِ زیادٕ وزن۔ گوٚو اللہ تعالیٰ ہس نِش چھنہٕ جسمس وزن، مازٕ کوینٹل آسہِ مگر آسہِ مُشرِک، مازٕ کوینٹل آسہِ مگر آسہِ مُشرِک، أڑجہِ زٕ آسہِ انسان مگر آسہِ توحید، وزن کتھ چھُ رۄبس نِش؟ تتہِ چھُنہٕ مازس وزن، سُہ چھُ پُجس نِش۔ رۄب سٕنٛدِس عدالتس اندر چھُنہٕ مازس وزن، تتہِ چھُ عقیدس وزن۔ عبداللہ ابن مسعودس چھُ سُہ عقید، دپان اگر أمۍ سٕنٛز زنٛگے یِژھ تولو، اکہِ سایڈٕ کوہِ احدُک پہاڑ تہِ آسہِ، توتہِ گژھِ نہٕ وزن برابر۔ مگر مُشرِک اگر سرٛوٹھٕے تہِ ترٛاوُن، تتہِ آسہِ گاسہٕ تِنکس برابر وزن، تتھ برابر تہِ آسہِ۔ کیازِ؟ لَیَحْبَطَنَّ عَمَلُکَ، أمِس آسہِ نا سورُے ییٚتھۍ مۄکلیومُت۔ یہِ اوس نا رۄبس ونان، یہِ مےٚ گژھِ نہٕ موت یُن کینٛہہ۔ بہٕ گوٚژھ ساسس ؤرِیس زِندٕ روزُن، بہٕ کھٮ۪مہٕ ہا ناٹہٕ ییٚتہِ۔ مگر ایک نہ ایک دن اس فیصلے کا انتظار کرو نہ کرو، لیکن وہ فیصلہ ہو کر رہے گا۔ قضیٰ علیہ الموت۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ بازرس اندر، یہِ چھُ گژھان، امہِ پتہٕ چھُ یہِ کیٛاہ تامَتھ أمِس مجنوٗنس پران کنس تل۔ یہِ مجنوٗن چھُ ٹھیٖک گژھان، یہِ دیوان چھُ ٹھیٖک گژھان۔ یِہوٚے خبر وٲژ حضرت پیغمبر کریم صلی اللہ علیہ وسلم تام۔ پیغمبر کریم صلی اللہ علیہ وسلم عبداللہ ابن مسعود بُلٲیِتھ، بلکہ ییٚلہِ حضرت رسول اکرم صلی اللہ علیہ وسلم قرآن ہٕنٛز نشاندہی کٔر، قاری یِم زن ٲسۍ تِہنٛز نشاندہی کٔرٕکھ، میانیو یارو، قرآن کس کس نِش ٲسِو ہیٚچھان؟ تتھ منٛز فرموو گۄڈنیُک نمبر عبداللہ ابن مسعودس نِش رضی اللہ تعالیٰ۔ یِمن نِش قرآن ٲسِو ہیٚچھان، یِمو قرآنُک پوٗرٕ حق ادا کوٚر، یِم قرآنُک پوٗرٕ علم تۄہہِ دِن، تِمن منٛز چھُ گۄڈنیُک ناو کُہُنٛد؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ یہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ پران أمِس مجنوٗنس کیٛاہ تام۔ یہِ چھُ أمِس مجنوٗنس کیٛاہ تام کنس تل پران، مجنوٗن چھُ ٹھیٖک گژھان۔ ییٚلہِ خبر رسول اکرمس وٲژ صلی اللہ علیہ وسلم، رسولس ووٚن عبداللہ ابن مسعود بُلٲیِتھ، فرمووُکھ، یا عبداللہ ابن مسعود، ژےٚ کیٛاہ پوٚرُتھ أمِس کنس تل؟ عبداللہ ابن مسعود چھُ کران واپس بیان رضی اللہ تعالیٰ عنہ، 18مہِ سپارِ ہُنٛد سورہ مومن، سورہ مومنون، دپان، مےٚ حض پرِ امہِ چہِ پٔتِم آیات۔ أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون۔ دپان، یِم ترٛےٚ آیتہِ مبارکہ حض پرِ مےٚ۔ رب کران بیان، أفحسبتم أنما خلقناكم عبثا۔ کیٛاہ انسانس چھا یہِ گُمان؟ سُہ چھا یہِ سونٛچان کہِ بہٕ بنوونس اللہ تعالیٰ ہن فضوٗل دُنیاہس اندر؟ اور کیٛاہ أمِس چھا اَمہِ پتہٕ یہِ گُمان کہِ وأنكم إلينا لا ترجعون، کہِ مےٚ چھُنہٕ تٔمِس کُن واپس گژھنُے؟ یعنی انسان چھا یہِ سونٛچان، مُنکرُک انسان کیٛاہ چھُ سونٛچان؟ ہے، کھیوٚن چیوٚن ییٚتہِ عٲشا کرُن۔ أمِس تہِ چھُ یہِ فعلی طور چھُ یہِ ثٲبت دِوان کٔرِتھ، شاید چھُنہٕ واپس گژھُن، اگر نہٕ زبٲنۍ چھُ ونان کینٛہہ، مگر عمل چھُ أمۍ سٕنٛز یہِ ونان۔ یِمے آیات چھُ پران عبداللہ ابن مسعود، دپان، أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون، فتعالى الله الملك الحق، لا إله إلا هو رب العرش الكريم۔ یِمے آیات ییٚلہِ عبداللہ ابن مسعود چھُ بیان کران رسول اکرم صلی اللہ علیہ وسلم، امہِ پتہٕ چھُ فرماوان حضرت رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، میانیو یارو، اگر یِمے سورہ مومنونٕکۍ پٔتِم آیات یقین سان، یس نہٕ یقینے آسہِ، سُہ پٔرۍتن سورُے قرآن۔ امام شافعی رحمۃ اللہ علیہ نِش آو نا اکھ شخص اکھ، دوٚپُس، مےٚ حض چھُ أچھ تکلیف، مےٚ حض چھُ أچھ دود۔ امام شافعیَن کوٚرُس بیان، دوٚپُس، گژھ ماچھ کھےٚ۔ أمۍ اوٚن ماچھ، أمۍ کھیوٚو یہِ۔ أمِس گوٚو زیادٕ تکلیف، أمِس بڑیو تکلیف، أمِس آیہِ أچھ پھٹنس۔ یہِ گوٚو امام شافعی رحمۃ اللہ علیہ، محمد بن ادریس، یہِ گوٚو أمِس امام شافعیَس، دوٚپُس، ہے، مےٚ وَن تہٕ حض، مےٚ زیادٕ تکلیف بڑیو، تۄہہِ کیٛاہ علاجا ووٚنوٕ یہِ؟ مگر امام شافعی رحمۃ اللہ علیہ چھُ واپس کران بیان، دپان، ییٚمہِ ساتہٕ کھیوٚوُتھ، نیت کیٛاہ ٲسٕے؟ ییٚمہِ ساتہٕ ژٕ شہد، یہِ ماچھ کھیوٚوُتھ، تَمہِ ساتہٕ کیٛاہ ٲسٕے نیت؟ دپان، ییٚلہِ حض تۄہہِ دوٚپوٕ اتھ منٛز چھُ شفا، مےٚ دوٚپ، بہٕ تہِ وُچھٕ اتھ منٛز چھا شفا، بہٕ تہِ وُچھٕ اتھ منٛز چھا شفا کِنہٕ۔ امام شافعیَن دوٚپُس، یہِ أچھ کیٛازِ پھُٹٕے نہٕ؟ ٹاس کیٛازِ درٛٲے نہٕ اتھ أچھِ؟ یتھ خدایَن دوٚپ قرآنس منٛز اتھ چھُ شفا، یتھ پیغمبر کریمو بیان کوٚر اتھ چھُ شفا، ژٕ گوٚکھٕ ٹراے کرنہٕ خٲطرٕ؟ ژٕ گوٚکھٕ تجربہٕ کرنہٕ خٲطرٕ؟ ایمان کتھ چیٖزس چھِ تیٚلہِ ونان؟ ایمان کتھ چیٖزس؟ ییٚتہِ وۄنۍ وہب کھارٕے بٲتھ ونن وول دپان، قبرِ منٛز تھایوکھ پیالہٕ، سُہ اوس نہٕ پھُٹمُت کینٛہہ، تمیُک مطلب گوٚو عذاب چھُنہٕ کینٛہہ۔ چھُنہٕ حض؟ تِم تھایو چمچہٕ پیالہٕ کیٛاہ تھامَتھ، ٹوٗرِ پیالہ کیٛاہ تھامَتھ، تَتہِ نہ حض اوس نہٕ، چھُنہ زیٖٹھ دٔلیٖلہ۔ تَتہِ نہ حض اوس نہٕ کِہیٖنۍ گوٚمُت، بیٚکہِ دۄہ کھوٗجِکھ قبر، سُہ اوس تِتھَے پٲٹھۍ، تمیُک مطلب گوٚو قبرِ ہُنٛد عذاب چھُنہٕ۔ یِم چھِ غٲبانہ ٹوٗرِ پیالہٕ پھٕٹان، یِم چٲنۍ پھٕٹن نہٕ۔ ییٚلہِ مےٚ غٲب کَتھ چیٖزَس چھِ تیٚلہِ وَنان؟ غٲبَس پٮ۪ٹھ ایٖمان تھاوُن کَتھ چھِ وَنان؟ تیٚلہِ وَنَکھ ژٕ پَگاہ، بہٕ کَرٕ ہا تجرُبہٕ جنت کیُتھ چھُ۔ بہٕ کرٕ ہا تجرُبہٕ جہنم کیُتھ چھُ۔ رۄب چھُ دپان، یوٚتامَتھ یِمن چشمن ژٕ گاش چھُے، یوٚتامَتھ ژٕ روح چھُے جسمس اندر، یہ چیزیں آپ دیکھ سکتے۔ ہاں، ییٚلہِ یِم بنٛد گژھن، پتہٕ وٕچھکھ ژٕ آرام سان سورُے۔ پتہٕ ہٮ۪ککھ ژٕ تِم مناظر وٕچھِتھ۔ تُہۍ وٕچھِو دُنیاہس اندر اگر کُنُے اولاد چھُ ماجہِ، ییٚلہِ یہِ گُزران چھُ، أمِس چھِ موج کرٛٮ۪کھ دِوان أمۍ سٕنٛز ڈیڈ باڈی پٮ۪ٹھ، دَپان چھِ، "تَلہ اَکہِ لَٹہِ دِ مےٚ کُن نظر۔ اے، بہٕ چھَسے سُے موج یُس ژٕ دۄد ٲسٕے دِوان، یُس ژٕ دروازَس پٮ۪ٹھ ٲسٕے پیاران۔" ساسہِ لَٹہِ تہِ اگر یہِ موج وَنہِ، مگر پرٛٮ۪تھ کانٛہہ بوزَن وول چھُ دَپان، "موجی۔" أچھ چھِ أمِس تِمَے، مگر وٕچھنُک طاقت ختم۔ کَن چھِ تِمَے، مگر سماعت مۄکلیو۔ اسباب چھِنہٕ وٕنکیٚنَس تہِ موجوٗد۔ یُس چیٖز أنٛدرۍ کِنۍ چھُ آسان، یُس بیٹری أنٛدرۍ کِنۍ چھُ آسان، یُس بوزناوان تہٕ کَتھ کرناوان تہٕ وٕچھناوان، سُہ روح، یہِ چھُنہٕ موجوٗد کِہیٖنۍ۔ اَوے ییٚلہِ روح درٛاو، اس کے بعد نہ دیکھ سکتا ہے، نہ سن سکتا ہے، نہ بول سکتا ہے۔ مگر اُخروی زندگی ییٚمہِ ساتہٕ چھُ، یُتھ سُہ دُنیاہَس اندر ایمان اوسُکھ تھوٚومُت کہِ یِم چیٖز وۄنۍ اللہ تعالیٰ یِم آسَن ضروٗر، تِم وٕچھُکھ ژٕ اَمہِ پَتہٕ یُس زندگی آسہِ۔ مگر دُنیاہَس اندر یُس عذابِ قبرَس اِنکار کَرِ، یہِ تہِ کٲفِر۔ یُس عذابِ قبرِ ہٕنٛز کیفیت بیان کَرِ، یہ بھی گمراہ ہے۔ کیازِ عذابِ قبر یُس زن چھُ، عذابِ قبر یُس زن چھُ، یہِ چھُ علمِ غٲبس سۭتۍ تعلق تھاوان۔ سون ایمان، یہِ مسلہٕ سمجھو وارٕ۔ عذابِ قبرس یُس انکار کرِ، یہِ چھُ کٲفِر۔ قبر کا عذاب حق ہے، مگر اس کی کیفیت کیا ہے؟ کمہِ طریقہٕ چھُ یہِ سپدان؟ یہِ زانن وول حضرتِ، کیازِ یہِ چھُ پردس پٔتۍ کِنۍ، دُنیاہُک کانٛہہ انسان ہیٚکہِ نہٕ یہِ بیان کٔرِتھ، دُنیاہُک کانٛہہ انسان ہیٚکہِ نہٕ یہِ زٲنِتھ۔ اوے یُس حدیث اکثر چھُ پیش یِوان کرنہٕ، قبرِ منٛز چھِ زٕ فرشتہٕ یِوان، تِم چھِ مردس بیہناوان، تِم پتہٕ چھِ تٔمِس تِم سوال جواب وغیرہ سُہ کیفیت بیان کران، کمہِ طریقہٕ چھُ بیہناوان، دُزانو کٔرِتھ، امہِ پتہٕ چھُ دٔچھنہِ سایڈٕ اکھ بیہوان، کھوورِ سایڈٕ بیاکھ بیہوان۔ یُس یہِ کیفیت چھِ اتھ حدیثس اندر بیان کٔرمٕژ، اتھ حدیثس چھُ سند کمزور۔ یہِ حدیث چھُ سندن ضعیف۔ عقائد کِس معاملس اندر چھُنہٕ ضعیف حدیث حجت بنان کینٛہہ۔ عقائد، فضائل کِس معاملس اندر چھِ أسۍ ضعیف حدیث رٹان، عقائد کِس معاملس منٛز چھِنہٕ رٹان۔ ہاں، ہمارا ایمان، یقین، قبرِ ہُنٛد عذاب چھُ حق، قبرِ ہُنٛد سوال و جواب چھُ حق، مگر اس کی کیفیت کیا ہے، کس طریقے سے ہوتا ہے، واللہ اعلم بالصواب۔ یہِ زانن وول حضرتِ، غٲبُک کانٛہہ تہِ مسلہٕ ہیٚکہِ نہٕ دُنیاہس اندر کانٛہہ انسان زٲنِتھ، یہ صرف اللہ کو پتہ ہے۔ بہرحال، بہٕ اوسُس عرض کران عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ أمِس پرٛژھان چھُ رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ دپان، مےٚ حض پوٚر یِہوٚے آیتِ مبارکہ، سورہ مومنونٕکۍ پٔتِم ترٛےٚ آیت، یُس شروع چھُ گژھان، افحسبتم انما خلقناکم عبثا وانکم الینا لا ترجعون۔ امہِ پتہٕ فرموو حضرت رسول رحمت صلی اللہ علیہ وسلم، فرمووُکھ، میانیو یارو، ہرگاہ یِمے ترٛےٚ آیتِ مبارکہ اگر کانٛہہ شخص پرِ یقین سان، مسلہٕ کمیُک چھُ؟ یقینُک۔ امام شافعیَن کیٛاہ ووٚن؟ دوٚپُس، أچھ کیٛازِ پھٕٹٕے نہٕ؟ تجرُبہٕ کُس گوٚکھ ژٕ کران؟ اوے قرآن مجیدس اندر، حدیث مبارکن اندر یِم فضائل آیہِ، اگر کانٛہہ شخص پران چھُ، دپان، مےٚ نہ حض گژھان کِہیٖنۍ۔ ہاں، صحیح ہے، اگر کانٛہہ وظیفہٕ چھُ، اگر کانٛہہ شفا وول چیٖز چھُ، اتھ اندر چھُ اللہ تعالیٰ ہن شفا تھوٚومُت، مگر اگر نہٕ کٲنٛسہِ شفا میلیو، یہِ چھُ پانہٕ مٲلِک ذاتِ پاکہِ حضرتی۔ اگرچہِ پتہٕ علماء کرام چھِ تتھ وجوہات بیان کران، بوٚڑ وجہ چھُ تتھ یِوان بیان کرنہٕ رزقِ حرام۔ یعنی ییٚلہِ شِکمس اندر رزقِ حرام آسہِ، یُس شِکم حرام مالہٕ سۭتۍ پلیومُت آسہِ، اتھ اگر سورُے قرآن تہِ شفا موٗجوٗب پرکھ، کچھ نہیں ہوگا۔ کیازِ أنٛدرٕ یُس چیٖز سُہ چھُنہٕ موجوٗد۔ اوے فرموو نا رسول اکرم صلی اللہ علیہ وسلم، فرموو، قیامتس قریب آسہِ اکھ شخص سفرس نیران اور سفرس منٛز چھُ دعا قبوٗل گژھان، سفرس منٛز چھُ دعا زیادٕ قبوٗل گژھان۔ فرمووُکھ، اکھ شخص آسہِ سفرس نیران، یہِ آسہِ سفرس منٛز گردِ آلوٗد، أمِس آسہِ مَس تہِ گردِ منٛز، ریش تہِ گردِ منٛز، پَلو تہِ آسن أمِس گردِ آلوٗد، اَمہِ پتہٕ آسہِ یہِ دعا کران، اَمہِ پتہٕ آسہِ اللہ اللہ پُکاران، مگر اللہ تعالیٰ کرِ نہٕ أمۍ سٕنٛدِس کُنہِ دعاہس قبوٗلیت۔ فرمووُکھ، وجہ کیٛاہ حض آسہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، کھٮ۪ن تہِ آسہِ حرام، چٮ۪ن تہِ آسہِ حرام، پکُن تہِ آسہِ حرام، لباس تہِ آسہِ حرام، سورُے کینٛہہ آسہِ حرام۔ ییٚلہِ حرامے حرام اوس، تہٕ اتھ کتہِ آسہِ قبوٗلیت؟ امہِ موٗجوٗب آسہِ نہٕ اتھ قبوٗلیت کینٛہہ۔ مگر فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یُس یقین سان یِمے آیتِ مبارکہ، سورہ مومنونٕکۍ پٔتِم آیات، ترٛےٚ آیات یُس پرِ، افحسبتم پٮ۪ٹھ، فرمووُکھ، اگر پہاڑ آسہِ تٔمِس وتہِ اندر آمُت، پہاڑ آسہِ آمُت وتہِ اندر، اللہ تعالیٰ ٹالہِ سُہ پہاڑ تہِ وتہِ منٛز۔ یعنی اگر یقین سان کانٛہہ پرِ یِمے آیتِ مبارکہ، اچھا، دَپان پیٖرَس، اَتہِ دِ حض وظیفہٕ کینٛہہ۔ قرآن کھۄتہٕ چھِ حض کانٛہہ وظیفہٕ؟ ییٚلہِ ژٕ قرآن یقین سان پَرَکھ، یہِ چھُ اللہ تعالیٰ سُنٛد کلام، لا ریب کتاب چھُ یہِ اللہ تعالیٰ سُنٛد۔ اور ژٕ وٕچھُکھ تِم مناظر اَتھ قرآنِ مجیدَس اندر، ژٕ وٕچھُکھ تِم اعجازات اَمہِ قرآنِ مجیدٕکۍ، اور تِم چیٖز اَنَے ژٕ برونٛٹھ کُن قرآنِ مجیدٕکۍ کہِ یُتھ ژٕ زندگی اندر تصور تہِ ٲسی نہٕ ذہنس اندر کوٚرمُت کینٛہہ۔ اوے چھُ قرآنِ مجید، فرمووُکھ، اگر عبداللہ ابن مسعود رضی اللہ عنہ یہِ کینٛژھا پوٚرمُت چھُ، أمۍ پوٚر نا پاگلس پٮ۪ٹھ، اگر وتہِ منٛز پہاڑ آسہِ آمُت، پہاڑ تہِ ہٹہِ، پہاڑ تہِ ہیٚلہِ پننہِ جایہِ۔ توے چھِ یِم دعا ہیٚچھنٲے حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اگر تِمن دعاہن پٮ۪ٹھ أسۍ غور کرو، اگر تِم دعا ہیٚچھنٕچ کوٗشش کرو، زندگی اندر چھُ اکھ اکھ قدم ییٚتٮ۪تھ کانٛہہ نتہٕ کانٛہہ وظیفہٕ چھُ اَسہِ متعین کوٚرمُت حضرت رسول کریم۔ یِم صبح شامٕکۍ اذکار چھِ متعین کٔرمٕتۍ رسول اکرم صلی اللہ علیہ وسلم۔ تَمِچ کیفیت وٕچھِو تُہۍ۔ توے چھُ اللہ تعالیٰ چھُ قادر مطلق۔ دُنیاہَس اندر چھُ کانٛہہ کانٛہہ مشیٖنری بناوان، کانٛہہ کانٛہہ لۄکٕٹ مشیٖنری، ٹرانسفارم چھُ کانٛہہ بناوان، فرج چھُ بناوان، واشنگ مشیٖن چھُ بناوان، یا کانٛہہ لۄکٕٹ مشیٖن یا بٔڑ مشیٖن، سُہ چھُ اکھ کِتاب چھُ تھاوان اتھ سۭتۍ، کینٛہہ پیج تھاوان اتھ سۭتۍ، تتھ پٮ۪ٹھ چھُ آسان لیٖکھِتھ، یہِ کِتھ پٲٹھۍ چھُ چلاوُن، یہِ کِتھ پٲٹھۍ چھُ چلاوُن۔ اگر نہٕ سُہ کِتاب پٔرمٕژ آسہِ کِہیٖنۍ، اگر نہٕ تِم کِتابہِ ہُنٛد علم آسہِ اِنسانَس کِہیٖنۍ، سُہ مشیٖن ہیٚکہِ حظ چلٲوِتھ؟ ہرگز نہٕ۔ سُہ ہیٚکہِ خراب گٔژھِتھ، مگر چٔلِتھ ہیٚکہِ نہٕ۔ یہِ یَلہٕ کِتھ پٲٹھۍ چھِ ترٛاوٕنۍ، بنٛد کِتھ پٲٹھۍ چھِ کَرٕنۍ، کَمہِ ساتَن چھِ چلاوٕنۍ، کٔژَن مِنٹَن چھِ چلاوٕنۍ، کٔژَن گھنٹَن چھِ چلاوٕنۍ، اَتھ کوٗتاہ چھُ منٛزَس ریسٹ دیُن، یہِ چھُنہ سورُے اَتھ کِتابہِ پٮ۪ٹھ لیٖکھِتھ آسان۔ اگر نہٕ یہِ کِتاب پَرِ کِہیٖنۍ، یہِ چلایہِ یہِ مشیٖن یِتھَے پٲٹھۍ، نتیٖجہٕ نیرِ یہِ مشیٖن دَزِ، یہِ گژھِ خراب۔ یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ ہن بنٲو اِنسان سٕنٛز یہِ مشیٖن۔ اِنسان چھُنہ بذاتِ خود مشیٖنٕے۔ یہِ چھُ کالہٕ کھٮ۪وان بَتہٕ، ترٛکھا شۄنٛگان۔ أنٛدرٕ کُس سسٹم چھُ أمِس، یہِ حظ یہِ کٕم اجزا چھِ أمِس تیار گژھان، غذاہَس کٔژ حصہٕ چھِ گژھان، أمِس چھا یہِ پتہ؟ یہِ کُس کرن وول؟ اگر أسۍ دُنیاہَس اندر وٕچھو، اگر یِہے نعمت اَتھ پٮ۪ٹھ غور کرو، کانٛہہ ہیٚکہِ شُکر گُزار بٔنِتھ؟ کون اس نعمت کا شکر گزار بن سکتا ہے؟ یِتھے پٲٹھۍ اللہ تعالیٰ سٕنٛز کۭژاہ نعمژٕ چھِ، یِم اللہ تعالیٰ ہن ان گِنتھ اِنسانَس عطا کَرِ۔ مگر ییٚلہِ اِنسان سٕنٛز یہِ مشیٖن بنٲو اللہ تعالیٰ، اَمہِ پتہٕ دِژٕن اکھ کِتاب اَتھ سۭتۍ، یہِ قرآن مجیٖد۔ یہِ کِتاب اللہ دیُتُن سۭتۍ، تاکہِ چٲنۍ زندگی گژھِ کتھ تابع گُزرٕنۍ؟ یتھ تابع۔ اور اَمہِ پتہٕ وٕچھو أسۍ زندگی اندر، نوجوان، بزرگ، أسۍ کرو غور، کیٛاہ سٲنۍ زندگی چھا یتھ کِتابہِ مُطابق گُزران؟ سٲنۍ زندگی چھا یتھ کِتابہِ مُطابق گُزران؟ اگر سُہ کِتاب چھُ پرنہٕ بغٲر مشیٖن چلایہِ کانٛہہ اِنسان، مشیٖن گٔے خراب۔ یہِ یُس اَمیُک ڈیٖلر آسہِ، ییٚمِس نِش أمۍ یہِ أنۍمٕژ آسہِ، یہِ رَٹہِ أمِس واپس؟ یہِ دَپہِ، ژےٚ چھُے غلطی پنٕنۍ۔ ییٚلہِ نہٕ ژےٚ اَمیُک علم اوسُے، ژٕ کیٛاہ وَنان ہے اَتھ سۭتۍ چھیڑ چھاڑ کَرُن؟ وۄنۍ اگر چانہِ غلطی سببہٕ یہِ خراب گٔے، بہٕ کیٛاہ کَرٕ؟ یہِ چھُ جُرم أمِس پانَس۔ تِتھَے پٲٹھۍ ییٚلہِ قیامت کہِ دۄہ اِنسان واتہِ، یہِ مشیٖن ہٮ۪تھ، رب العالمین دَپہِ، تَلہ ژٕ چلٲوتھٕ یہِ مشیٖن یَتھ کِتابہِ مُطابق؟ ژےٚ ٲسٕے زندگی قرآنس مُطابق کِنہٕ نہ؟ اگر اورٕ جواب نہ اوس، یہِ دَپہِ، مےٚ حظ گُزٲر زندگی، مگر کتاب اللہ پٔرٕم نہٕ، کتاب اللہ پرنٕچ کوٗشش کٔرٕم نہٕ کِہیٖنۍ، قرآن ہیٚچھنٕچ کوٗشش کٔرٕم نہٕ کِہیٖنۍ۔ اللہ تعالیٰ کرِ بیان، اگر یہِ مشیٖن خراب گٔے، یہِ چھِ غلطی چٲنۍ۔ اَمیُک ٹھِکان چھُ تَمہِ پتہٕ نارِ جہنم، اللہ تعالیٰ بچٲیِن۔ اَوَے چھِ زندگی اندر کتاب اللہ سمجھٕنۍ، یہِ چھُ موقعہٕ غنیمت کہ اگر کتاب اللہُک یوٗتاہ حصہٕ سمجھ یی، اَتھ تابع زندگی گُزارٕنۍ۔ یہِ ما چھُ ہنٛگہٕ منٛگہٕ تلاوتہٕ خٲطرٕ تہٕ ثوابن خٲطرٕ تہٕ مردن لرِ پھِرُن دِنہٕ خٲطرٕ، ژوٗرمِس تہٕ 40ہِم تہٕ وہر وہر، یِمن چیٖزن ہٕنٛدِ خٲطرٕ، بلکہ کتاب اللہ چھِ سمجھنہٕ خٲطرٕ۔ اور یہِ چھُ سُہ دولت، اکھ گوٚو انسانس دی پانس دولت فٲیدٕ، بیاکھ فرمو رسول اکرم صلی اللہ علیہ وسلم، یتھ کتابہِ سۭتۍ انصاف کرن وٲلۍ سٕنٛدِس مٲلِس ماجہِ تہِ آسہِ کلس پٮ۪ٹھ تاج۔ یتھ کتابہِ سۭتۍ انصاف کرن والٮ۪ن، کیازِ تِمو پرنو أمِس یہِ کتاب، یہِ قرآن مجید۔ نتہٕ گوٚژھ ہا أزیُک مسلمان 24 گٲنٛٹہٕ لاگُن باقی علومن پٮ۪ٹھ، اور قرآن خٲطرٕ چھُ اوٚڑ گٲنٛٹہٕ، زیادٕ کھۄتہٕ زیادٕ گٔژھس تگٕنۍ نماز حظ گٔژھس تگٕنۍ پرٕنۍ، بیٚیہِ کیٛاہ چھُ؟ کتاب اللہ ہیٚچھنٕچ چھِنہٕ ضوٚرتھ۔ توے چھُ اللہ تعالیٰ کران بیان، لِتَذْكِرَةً لِمَنْ يَخْشَىٰ۔ مےٚ حظ سوٗز یہِ کتاب اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، امہِ غرضہٕ خٲطرٕ کہِ یہِ بنہِ رہنمٲیی، امہِ غرضہٕ خٲطرٕ کہِ یہِ بنہِ نصیحت، امہِ غرضہٕ خٲطرٕ کہِ یہِ کرِ یاد دہٲنی، اے انسانا، ژٕ کیٛاہ اوسُکھ؟ اے انسانا، ژٕ کیٛاہ چھُکھ؟ وٕچھِو، قرآن مجیدس اندر کۭتٮ۪ن جایَن چھِ أسۍ انسان سٕنٛز تخلیٖق پران۔ اللہ تعالیٰ چھُ ونان، مےٚ کِتھ پٲٹھۍ بنوو یہِ انسان؟ وۄنۍ اگر أمۍ زندگی گُزٲر دُنیاہس اندر، مگر قانوٗن ٲسۍ نہٕ کتاب اللہٕکۍ، قانوٗن ٲسۍ نہٕ تٔمِس اللہ تعالیٰ سٕنٛدۍ کِہیٖنۍ، أمۍ سٕنٛز زندگی گُزارٕنۍ دُنیاہس اندر كالأنعام بل هم أضل۔ یہِ ؤنۍتو، گُپن چھُ دُنیاہس اندر، چاروٲے چھُ دُنیاہس اندر۔ اللہ تعالیٰ ووٚن اَمہِ پتہٕ، بل هم أضل، تِہنٛدِ کھۄتہٕ تہِ بدتر۔ کیازِ تِہنٛدِ خٲطرٕ یُس قانوٗن رۄبن متعین چھُ کوٚرمُت، تٔمۍ چھُ تَمہِ مُطابق زندگی گُزاران۔ یُس انسان انسانیت کہِ مرتبہٕ نِش گِرِ، اَمہِ پتہٕ چھُنہٕ یہِ انسان روزان۔ اور یہِ چھُ یوٗت گِران کہِ یہِ چھُنہٕ پتہٕ جانور تہِ روزان کینٛہہ۔ اللہ تعالیٰ چھُ وَنان، بل هم ازل۔ اوے چھُ اللہ تعالیٰ، ییٚمہِ ساتہٕ قرآنِ مجیدس پٮ۪ٹھ غور کرو، اللہ تعالیٰ چھُ بیان کران، لا اقسم بهذا البلد وانت حل بهذا البلد ووالد وما ولد لقد خلقنا الانسان فی کبد۔ ژور قسم ہٲیِتھ چھُ رب العالمین کران بیان، بے شک بنوو اسہِ انسان مشکلاتن اندر۔ بے شک بنوو اسہِ انسان، لقد خلقنا الانسان فی کبد۔ یہِ انسان بنوو اسہِ مشکلاتن اندر۔ یتھ پتہٕ علماء تفسیرو لیوٚکھ، یہِ مشکلات کیٛاہ گوٚو؟ دپان مشکلات، ییٚمہِ ساتہٕ انسان ماجہِ ہٕنٛدِ شِکمہٕ اندرٕ نٮ۪بر نیران، امہِ ساتہٕ تہِ چھِ مشکلات۔ أمِس ما چھُ کانٛہہ سہارا ییٚمہِ ساتہٕ؟ دپان امہِ پتہٕ ییٚلہِ یہِ ہنا بوٚڑ چھُ گژھان، أمِس چھُ باسان، بہٕ ہیوٚتمُس تھوڑا بوٚڑ گژھُن، مگر مشکلات، امہِ پتہٕ چھِ یہِ کھۄکھٕج کران۔ یہِ کھۄکھٕج کرٕنۍ چھِ أمِس باسان مُشکِل، مگر نظر چھِ أمِس آسان ہُمِس بچس کُن، ہے، یہِ چھُ پکان، بہٕ تہِ پکہٕ یِتھے پٲٹھۍ۔ یہِ مُشکِل چھُ مےٚ کمسٕے ٹایمس۔ امہِ پتہٕ ییٚلہِ یہِ بوٚڑ گژھان تھوڑا، أمِس چھُ سکوٗل ترٛاوان۔ یہِ چھُ سکوٗلس منٛز، اوے چھِنہ ونان، دپان، انسانس یہِ ییٚڑِ دود کرِ، تتھ چھُ علاج۔ دپان، اکوے ییٚڑِ دود چھُ دُنیاہس منٛز، یتھ نہٕ وُنہِ دواہٕے چھُ درٛامُت۔ دپان، سُہ گوٚو، ییٚلہِ بچس سکوٗل گژھن وِزِ ییٚڑِ دود کرِ۔ ییٚلہِ بچس سکوٗل گژھن وِزِ ییٚڑِ دود کرِ، اتھ چھُنہٕ دُنیاہس منٛز کانٛہہ دواہٕے درٛامُت۔ کیٛازِ؟ یہِ چھُنہ آسان بناوٹی ییٚڑِ دود، اتھ کُس دوا آسہِ؟ أمِس چھُ باسان، یہِ ساروِیو کھۄتہٕ مُشکِل تریٖن پیٖریڈ دُنیاہس اندر، یہِ سکوٗل گژھُن۔ یہِ چھُ دپان، مےٚ لاگہن کُنہِ تہِ کامہِ، مگر سکوٗل گژھٕ ہا نہٕ۔ مگر امہِ ساتہٕ کیٛازِ چھُ یہِ مُشکلات برداشت کران؟ یہِ چھُ دپان، ہے، ہُہ چھُ ٹیٖچر، ہُہ چھُ اُستاد، مےٚ تہِ چھُ اَکہِ دۄہ أمۍ سٕنٛدسٕے مُقامس واتُن۔ چلو، یہِ مُشکِل چھُ کم ٹایمس، کینٛہہ چھُنہٕ پرواے، بہٕ واتہٕ بوٚڑ۔ أمِس نِش واتہٕ بہٕ، بہٕ کرٕ پتہٕ آرام۔ لقد خلقنا الانسان فی کبد۔ دپان، امہِ پتہٕ ییٚلہِ یہِ أمِس معاشرس منٛز وٲنٛسہِ چھِ واتان، یہِ چھُ دپان، ہے، بہٕ اوسُس لۄکٹُے بہتر، بہٕ اوسُس بچے بہتر، یہِ مُصیٖبت پیٚیہِ ہم نہٕ تُلُن۔ دپان، امہِ پتہٕ ییٚلہِ یہِ خانٛدر چھُ کران، پتہٕ چھِ عیال آسان، گرٕ واجِنۍ آسان، تِہنٛز ضروٗریات آسان، کُنہِ ساتن چھِ تِہنٛز ڈِمانڈ آسان، أمِس چھُنہٕ چندس کِہیٖنۍ آسان، مُشکِلات وغیرہ۔ دپان، اللہ تعالیٰ چھُ أمِس یاد پاوان، لقد خلقنا الانسان فی کبد۔ اے انسانا، مہ گابر، ژٕ چھُکھ مُشکِلاتو خٲطرٕ۔ دپان، امہِ پتہٕ ییٚلہِ یہِ بٮ۪مار گژھان، أمِس چھُ پٮ۪وان ہُہ صحت یاد۔ دپان چھِ، ہے، بہٕ اوسُس بیٚیہِ ٹھیٖک اوسُس، مےٚ کیٛاہ گوٚو؟ یہِ چھُ مُشکِلات باسان أمِس منٛز۔ رۄب چھُ دپان، ہے، یہِ چھُ ترٛاوان رۄب ذہنس منٛز، ہے، بیٚیہِ گژھکھ ٹھیٖک، کینٛہہ چھُنہٕ پرواے۔ بیٚیہِ گژھکھ ٹھیٖک، کینٛہہ چھُنہٕ پرواے۔ امہِ اُمید سۭتۍ چھُ یہِ زِندٕ، مُشکِلات چھُ یہِ برداشت کران۔ دپان، امہِ پتہٕ ییٚلہِ بُجرس چھُ واتان، أمِس چھُ لورِ ہٕنٛز ضروٗرت پٮ۪وان، أمِس چھُ اولاد سٕنٛز ضروٗرت پٮ۪وان، أمِس چھِ تھپھ کرنٕچ ضروٗرت پٮ۪وان، یہِ چھُنہٕ ہیرن تہِ ہٮ۪کان کھٔسِتھ کِہیٖنۍ۔ یہِ چھُ دپان، ہے، کتھ مُشکِلاتس لوٚگُس، کٕمن مصٲیبن منٛز آوُس بہٕ ہٮ۪نہٕ۔ مگر اُمید چھِ أمِس آسان، نہ، اَکہِ دۄہ اوسُس بہٕ جوان تہٕ آز آیہِ یہِ مُشکِلات، اللہ تعالیٰ دِیہِ بیٚیہِ صحت۔ دپان، امہِ پتہٕ چھُ یہِ یوٗت بُزرگ واتان، یہِ چھُ پتہٕ بسترس پٮ۪ٹھ روزان۔ یہِ چھُ بسترس پٮ۪ٹھ روزان۔ امہِ پتہٕ چھُ یہِ ذہنس اندر تھاوان، ہے نہ، وۄنۍ چھُ موت نزدیٖک۔ امہِ موت کہِ سبب گژھٕ بہٕ یِم مُشکِلات منٛز تہِ آزاد۔ یہِ مُشکِل تہِ روزِ نہٕ، یعنی مُشکِلٕے مُشکِل۔ ماجہِ ہٕنٛدِ زٮ۪نہٕ پٮ۪ٹھ قبرِ وسنس تام کیٛاہ چھُ؟ مگر لقد خلقنا الانسان فی کبدس چھُ علماء تفسیر لیکھان، دپان، ییٖتیٛاہ ژٕ مُشکِلات وٕچھکھ قبرِ بٔٹھِس تامتھ، اُمید تھٲیزِ بُتھِ آسن نہٕ مُشکِلات۔ مگر ییٚلہِ ژٕ ییٚتِکۍ مُشکِلات آسن برداشت کٔرمٕتۍ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ آسکھ مُشکِلاتن منٛز آمُت، مگر ہمت ٲسی نہٕ ہٲرمٕژ کہِ پرٛٮ۪تھ وِزِ معاوِن تہٕ مددگار صرف حضرتی اللہ جل شانہ جل ذکرہ۔ قدمس قدمس پٮ۪ٹھ چھِ انسانس مُشکِلات، کیازِ انسان چھُ بنیومتُے کتھ منٛز؟ مُشکِلاتن۔ اوے چھُ قرآنِ مجید ہیٚچھنس اندر اگر مُشکِلات یی، رۄب چھُ دپان، یہِ چھُ تیُتھ مُشکِل یتھ بدلہٕ بہٕ سکوٗن دِمے بہٕ۔ دُنیا موٗجوٗب چھِ سٲری مُشکِلات برداشت کران، مگر کتاب اللہ موٗجوٗب نٮ۪نٛدر ترٛاوٕنۍ، کتاب اللہ موٗجوٗب کینٛہہ وقت کڑُن، کتاب اللہ موٗجوٗب کینٛہہ کوٗشش کرٕنۍ، کتاب اللہ موٗجوٗب باقین چیٖزن منٛز مُشکِلاتٕے، مگر کتاب اللہ ہیٚچھِ ہا۔ دپان، یُس یہِ مُشکِلات ژٕ دُنیاہس منٛز برداشت کرکھ، یہِ تھٲیزِ ذہنس اندر کہِ ٲخرتس اندر آسی ژےٚ امہِ بدلہٕ انعام۔ یُس بُتھِ آسہِ، نتہٕ اگر ییٚتہِ تہِ مُشکِلاتٕے یی، بُتھِ تہِ مُشکِلاتٕے یی۔ ییٚتہِ کیٛازِ خودکشی کران؟ شاید مۄکلے مُشکِلات۔ مگر ساروی کھۄتہٕ بوٚڑ کُفر چھُ ییٚلہِ انسان رۄبہٕ سٕنٛدِ رحمت نِش نااُمید گژھِ۔ چاہے أسیٖری آسہِ، چاہے مصیبت آسہِ، چاہے غم آسہِ، چاہے یُس تہِ مسلہٕ آسہِ، مگر امہِ ساتہٕ تھاوٕنۍ یہِ اُمید کہِ ییٚمہِ مُشکِل منٛز کڑن وول چھُ حضرتِ۔ اوے فرموو رسول اکرم صلی اللہ علیہ وسلم، دپان، ییٚلہِ کٲنٛسہِ مٲلِس اولاد چھُ گُزران، کُنُے اولاد چھُ کٲنٛسہِ، اللہ تعالیٰ سُنٛد فٲصلہٕ چھُ، یُس باغُک مٲلِک آسہِ، اگر یہِ کانٛہہ تہِ پوش پھٕٹرایہِ، أمِس چھا پرٛژھان کانٛہہ؟ أمِس چھُ کُنہِ تہِ پوشٕچ ضروٗرت پٮ۪وان، یہِ چھُ پھٕٹراوان تہٕ نِوان، أمِس ہیٚکیٛاہ کانٛہہ پرٛژھِتھ؟ یِتھے پٲٹھۍ یُس سورُے کائنات چھُ رۄب سُنٛد باغ۔ اللہ تعالیٰ ہس گوٚو پسند محمد عربی سُنٛد اولاد صلی اللہ علیہ وسلم، حضرت ابراہیم۔ اس پھول کو توڑ کے لے گیا، پوچھنے والا کون تھا؟ اللہ تعالیٰ یتھ تہِ پوشس پھٕٹراوان، پرٛژھن وول چھُس کانٛہہ؟ مگر ییٚمہِ ساتہٕ یہِ مٲلِس ماجہِ ہٕنٛدِ کرٛیٚہنہٕ مازُک پوش، ییٚلہِ یہِ اولاد چھُ اللہ تعالیٰ نِوان، امہِ پتہٕ چھُ زٕ فرشتہٕ سوزان، تَلہ أمۍ سٕنٛدِس مٲلِس ماجہِ پٔکِو دٔچھُن کھووُر۔ یہِ وٕچھِو یِم کیٛاہ چھِ ونان۔ فرشتہٕ ونان واپس، دپان، تِم ٲسۍ دپان، الحمدللہ، رۄب سُنٛد فٲصلہٕ رُت، رۄب یہِ کران تہِ چھُ کران رُت، اتھ اندر آسہِ بہتری، اتھ اندر آسہِ رۄب سُنٛد فٲصلہٕ بہتر آسہِ۔ دپان، تِم ٲسۍ تعریفٕے کران، تِمو حض کوٚر انا للہ و انا الیہ راجعون۔ امہِ پتہٕ ییٚلہِ فرشتہٕ رپورٹ ہٮ۪تھ واپس گژھان، رۄب چھُ دپان، تَلہ جنتس کُن دِیِو نظر۔ یِم چھِ دِوان جنتس کُن نظر، اتہِ چھُ اکھ محل اکھ، اتہِ چھُ اکھ عمارت اکھ تیار، بڑٕ خوٗبصوٗرت، بڑٕ زبردست۔ اتھ نیبرٕ کِنۍ بورڈ لٔگِتھ، بیت الحمد، تعریٖفن ہُنٛد گرٕ۔ دپان، یِم فرشتہٕ سوال کران، یہِ کٕہٕنٛدِ خٲطرٕ؟ دپان، یہِ چھُنا أمۍ سٕنٛدِ مٲلِس ماجہِ سٕنٛدِ خٲطرٕ۔ یُس یِمو اتہِ پٮ۪ٹھ صبر کوٚر، امہِ صبرُک خزانہٕ چھُ تِمن ییٚتہِ موٗجوٗد۔ مےٚ پھُٹرو یہِ پوش اوے، امہِ پوشہٕ بدلہٕ چھُ مےٚ تِمن دیُن کُس ٹھِکانہٕ؟ یِہوٚے جنتُک گرٕ۔ بہرحال نوجوانو، بزرگو، یہِ زندگی چھِ محدوٗد زندگی۔ اس لیے قرآن کی طرف آؤ۔ یہِ قرآن مجید رٔٹِو، رات دۄہ کٔرِو کوٗشِش یتھ قرآن مجیدس۔ اگر اکوے حرف، اکوے آیت، اکوے صف، اکوے سورہ سمجھ یی، عمل گژھِ تیٚلہِ ییٚلہِ قرآن سمجھ یی۔ اوے چھُ اللہ تعالیٰ کران بیان، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض سوٗز یہِ قرآن مجید الا تذکرة لمن یخشیٰ۔ یہِ حض سوٗز اسہِ نصیحت خٲطرٕ، یہِ حض سوٗز اسہِ یاد دہانی خٲطرٕ۔ مگر یاد تھٲیزیو، یہِ چھُنہٕ معموٗلی، یہِ حض یہِ فرد سٕنٛدِ یا کٲنٛسہِ عٲلمہٕ سٕنٛدِ یا کٲنٛسہِ مُفسر سٕنٛدِ طرفہٕ کینٛہہ، بلکہِ تنزیل ممن خلق الارض والسماوات العلیٰ۔ یہِ حض چھُ تٔمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ کِتاب آمٕژ، یِم زٔمیٖن تہٕ آسمان تخلیٖق کٔرۍ، تتھ بہتریٖن خوٗبصوٗرتی اندر آسمان بنووُن بُلند، زٔمیٖن بنووُن امہِ آیہِ وسیع۔ امہِ اللہ تعالیٰ ہن چھُ یہِ کِتاب سوٗزمٕژ، بہتریٖن پیغام تہٕ بہتریٖن خط۔ یہِ کٔرِو زندگی اندر سمجھنٕچ کوٗشِش۔ اقول قولی هذا، استغفر الله لي ولكم۔ إن الحمد لله.